السلام علیکم، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک۔ أسۍ چھِ ڈسٹرکٹ گاندربل، تحصیٖل کنگنہٕ پٮ۪ٹھ، یُس زن اَسہِ وٕنی توٚمُل اوٚن گاٹھٕ پٮ۪ٹھ کٔڑِتھ تہٕ اَسہِ لوٚگ یہِ ژارُن۔ تہٕ اَمہِ منٛز وٕچھ اَسہِ کینٛہہ توٚملہٕ پھٔلۍ، یِمن شیپ، سایز تہٕ کلر الگ چھُ۔ تہٕ سُہ تھوٚو اَسہِ تھوڑا الگ پہم کٔڑِتھ، تُہۍ ہیٚکِو وٕچھِتھ۔ یہِ چھُنہٕ بالکل سادٕ توٚملَس سۭتۍ رَلان کِہیٖنۍ۔ تہٕ اَسہِ دوٚپ أسۍ وٕچھو یہِ کیُتھ چھُ، مطلب اَتھ کیٛاہ گژھِ آبَس منٛز ترٛٲوِتھ۔ تہٕ ییٚلہِ اَسہِ زَن وٕچھ، یہِ چھُ عام توٚمُل، یُس أسۍ مطلب اَنان چھِ چَنہِ پٮ۪ٹھ کٔڑِتھ، گاٹھٕ پٮ۪ٹھ۔ تہٕ یہِ چھُ سُہ توٚمُل یُس اَتھ زَن اَسہِ الگ کوٚڑ۔ تُہۍ ہیٚکِو وٕچھِتھ اَتھ کیٛاہ چھُ گوٚمُت آبَس منٛز ترٛٲوِتھ۔ یِم ترٛٲے اَسہِ أکی ساتہٕ آبَس منٛز دۄشوَے۔ تہٕ تُہۍ ہیٚکِو وٕچھِتھ یہِ کیُتھ چھُ۔ اَمہِ برٛونٛہہ تہٕ ییٚلہِ زَن اَسہِ بوٗز کہِ پلاسٹِک توٚمُل چھُ توٚملَس سۭتۍ رَلٲوِتھ، تہٕ پَتہٕ ووٚن فُڈ ڈِپارٹمٮ۪نٛٹَن، یہِ چھُنہٕ پلاسٹِک توٚمُل کِہیٖنۍ، یہِ چھُ پرٛوٹیٖن توٚمُل۔ مگر أسۍ چھِ فُڈ ڈِپارٹمٮ۪نٛٹَس کَران گُزٲرِش، اَسہِ مہ دِیِو یہِ توٚمُل کِہیٖنۍ، اَسہِ چھُنہٕ یُتھ پرٛوٹیٖن توٚمُل ضوٚرَتھ کِہیٖنۍ، اَسہِ دِیِو سادٕ توٚمُل۔ تہٕ بیٚیہِ چھَس بہٕ باقیَن لُکَن تہِ کَران گُزٲرِش کہِ تُہۍ تہِ ؤنِو اَتھ بارَس منٛز کینٛہہ، یُس زَن اَسہِ پَتہ چھَنہٕ، یہِ چھا پلاسٹِک توٚمُل، یہِ چھا پرٛوٹیٖن توٚمُل۔ اَسہِ چھُنہٕ یُتھ پرٛوٹیٖن توٚمُل ضوٚرتھٕے۔ تہٕ بیٚیہِ چھَس بہٕ خۄدایَس نِش کَران یہِ دُعا کہِ ہر کانٛہہ اُمتِ مُسلِمہ تھٲوِن پنٛنِس حِفظ و امانَس منٛز۔ باقی وسلام۔